اکھ خاتوٗن آیہِ، أمۍ دوٚپ، بہٕ چھَس ہِبہٕ کران پان، بہٕ چھَس تۄہہِ سۭتۍ یژھان نکاح کرُن۔ فنظر الیہا، چشمانِ مبارک تُج أمِس کُن رسول اللہ صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ جُکایَکھ چشمانِ مبارک۔ یہِ اوس اشارٕ، مےٚ چھُنہٕ وٕنکیٚس نکاح کرُن۔ اَتہِ اوس صحابی جوان۔ دوٚپُن، تیٚلہِ چھِ مےٚ کران جوٲنی تقاضہٕ، بہٕ کرٕ تیٚلہِ أمِس سۭتۍ نکاح۔ اگر از ونی ژےٚ نیٚچوٗ، مےٚ چھِ جوٲنی کران تقاضہٕ، مےٚ کر نکاح، حالات روزِ نا ٹھیٖک کِنہٕ خراب گژھِ؟ خراب گژھِ نا؟ اگر کوٗر ونی دپی، بہٕ چھَس نکاحس وٲژمٕژ، مےٚ کر نکاح۔ نکاح چھُ بعضے کمپلسری، بعضے چھُ پروہبٹڈ، عام حالتن اندر چھُ سُنت۔ کینٛژن موقعن پٮ۪ٹھ چھُ نکاح حرام، عام حالتن منٛز چھُ نکاح سُنت مبارکس پٮ۪ٹھ کران دلالت، کینٛژن موقعن پٮ۪ٹھ چھُ نکاح حرام۔ پتہٕ چھُ علماء کران پانے شرح، کر چھُ یہِ فرض، کر چھُ یہِ سُنت، کر چھُ یہِ حرام۔ فرض گوٚو ییٚلہِ لڑکس تہٕ لڑکی باسہِ، اگر نہٕ بہٕ نکاح کِس رشتس اندر یِم گنڈٕ نہٕ، بہٕ گژھٕ گۄناہ گار۔ کتھ چھوا فکرِ تران؟ بہٕ گژھٕ کیٛاہ؟ مول دپٮ۪س، وُنہِ چھِ لۄکٹٕے۔ مول کیٛاہ دپان؟ وُنہِ چھِ لۄکٹٕے۔ یہِ 12 بجہِ تام آسان موبایلس پٮ۪ٹھ، 1 بجہِ تام۔ مول دپان، یہِ چھِ یہِ یِوان کالجہِ 4 بجہِ چھُٹی گژھنہٕ پتہٕ 7 بجہِ واپس۔ مول دپان، یہِ چھِ لۄکٹٕے۔ مول دپان، یہِ چھِ۔ اگر بالغ گژھنہٕ پتہٕ نیٚچوِس تہٕ کورِ کوٚرُتھ نہٕ نکاح، اگر تِم گۄناہ گار گٔیی سرپرستا، اگر تِم گۄناہ گار گٔیی مالیا، پِترا، ماما، پۄپھیا، بایا، بٕڈِ ببا۔ گۄڈٕ گوٚو ؤلی مول، گۄڈٕ گوٚو ؤلی، گۄڈٕ گوٚو ؤلی مول۔ گۄڈٕ گژھِ روزُن ؤلی مول۔ اگر اللہ بچٲیِن مول آسہِ گُزریومُت، تیٚلہِ گوٚو بٕڈِ بب۔ اگر بٕڈِ بب آسہِ گُزریومُت، تیٚلہِ گوٚو بوے۔ اگر بوے تہِ آسہِ نہٕ، تیٚلہِ گوٚو پیٚتر۔ اگر پیٚتر آسہِ نہٕ، تیٚلہِ گوٚو مام۔ اگر مام تہِ آسہِ نہٕ، تیٚلہِ گوٚو ماسوٗ یا پۄپھوٗ۔ از چھُنہٕ روزنٕے مٲلۍ۔ روزان چھا؟ دَپان، بہٕ چھُس منٛدچھان۔ مول چھُ منٛدچھان۔ پتہٕ کٔمِس تھاوان؟ دَپان، اَنُن حظ کٲنٛسہِ۔ گۄڈٕ گوٚو مول، گۄڈٕ گوٚو رسول اللہ صلی اللہ علیہ وسلم۔ أمِس چھُ پنُن یہِ روحٲنی نیٚچوٗ ونان، صحابی ونان، مےٚ چھِ کران جوٲنی تقاضہٕ، بہٕ کرٕ تیٚلہِ أمِس سۭتۍ نکاح۔ فرموس، نکاح چھِ زٕ خرچہٕ۔ نکاحس کٔژ چھِ خرچہٕ؟ اکھ گوٚو مہر، اکھ گوٚو مہر، بیٚیہِ گٔے وٹھل۔ گوٚبرۍ میٲنۍ تھٲیزیو یاد، نکاحس چھِ زٕ خرچہٕ، اکھ مہر، بیٚیہِ دۄشوے خرچہٕ چھِ گوٚبرس۔ کورِ مٲلِس چھُنہٕ کٕہٕنۍ خرچہٕ، کورِ مٲلِس چھُنہٕ رنُن، کورِ مٲلِس چھُنہٕ پیوُن، کورِ مٲلِس چھُنہٕ کرُن دعوتُک اہتمام۔ دۄشوے خرچہٕ چھِ گوٚبرٕ مٲلِس۔ کٔمِس حظ چھِ؟ از چھِ کورِ مٲلۍ دپان، مےٚ کِتھ پٲٹھۍ روزِ عزت؟ مےٚ تہِ کران منٛزٕ فون، دپان، یہِ حظ چھُ لڑکہٕ ژےٚ سۭتۍ پکان، یہِ حظ دپان، بہٕ یِمہٕ اپٲری مسجدِ منٛز، نکاح پرٕ اپٲری نیرٕ۔ نہ حظ، توتہِ دپُس 50-60 ہٮ۪تھ یی، مےٚ روزِ، گژھِ نا عزت روزُن۔ أمِس باسان أتھۍ منٛز چھِ عزت۔ کورِ مٲلِس چھُنہٕ کٕہٕنۍ بوج۔ کورِ مٲلۍ سٕنٛدِ گرِ چھُنہٕ سلفن نِش ثٲبت کینٛہہ، یہِ أسۍ از کران چھِ۔ وٹھل چھِ کرٕنۍ گوٚبرٕ مٲلِس، مہر چھُ دیُن گوٚبرٕ مٲلِس۔ کورِ مول چھُ ترٛوومُت مُچھِ۔ کٔمۍ؟ اسلامن۔ امہِ پتہٕ فرموس، نکاح خٲطرٕ چھُ مہر۔ هل عندك من شيء، ژےٚ چھُے مہر خٲطرٕ کینٛژھا؟ دوٚپُن، بے غریب، بہٕ کتہِ انہٕ مہر یا رسول اللہ صلی اللہ علیہ وسلم؟ فرموس، اذهب إلى أهلك ولو خاتما من حديد۔ گژھ گرِ تہِ ژھانٛڈ، اگر ششتٕرٕ وٲج آسی سۄ ان۔ ششتٕرٕ وٲج، علماء کوٚر شرح۔ ششتٕرٕ وٲج گوٚو، یی ژےٚ رقم آسی تی ان، یی ژےٚ چیٖز آسی تی ان، مگر مہر چھُ ضروٗری، مہر چھُ۔ یہِ گوٚو گرٕ تہٕ واپس آو، فقال لا والله، عرض کوٚرُن، مےٚ چھَنہٕ ششتٕرٕ وٲج تہِ یا رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ فرموس، نکاح گژھِ نہٕ کینٛہہ، مہر گژھِ آسُن۔ دوٚپُن، تیٚلہِ چھُ مےٚ تاہ بند، میٲنِس تاہ بندس کٔرِو زٕ حصہٕ، اکھ حصہٕ دِیِو أمِس مہرس بدل، بیٛاکھ دِیِو مےٚ پردٕ پوشی خٲطرٕ۔ اللہ اکبر۔ کینٛہہ گٔے نہٕ مطمئن محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابی ہیوٚتُن مایوس گژھُن۔ فرموس، مایوس گژھنٕچ چھَنہٕ ضروٗرت۔ وَلہٕ وَتھ کَڑِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، ماذا معك من القرآن؟ وَن میانہِ گوٚبرا، قرآنِ مجیٖد کوٗتاہ چھُے یاد؟ وَن سا گوٚبُر میون، قرآنِ مجیٖد کوٗتاہ چھُ یاد؟ من كان معي سورة كذا وسورة كذا وسورة كذا وعددها۔ مےٚ حض فلٲنۍ سورہ شریف یاد، فستٲنۍ سورہ شریف یاد۔ أمۍ لٲگۍ یِم سورہ مبارک گٔنٛزراوٕنۍ۔ فرموس، یِم چھِ یاد؟ دوٚپُن، اہن حض، یِم چھِم یاد۔ فرموس، یِمے کٔرۍزِ أمِس خاتوٗنہِ یاد، یۄہے کوٚرُے مہر بیان رسول اللہ صلی اللہ علیہ۔ نہ آسہٕ ترامے، نہ ٲسۍ مٔنٛزِم یٲری، نہ ٲس ڈیکوریشنٕے، نہ ٲسۍ باکۄنٹلٕے، نہ ٲسۍ ڈبے، نہ ٲس خرافاتٕے، نہ ٲسۍ بدعاتٕے، نہ ٲس اسرافٕے، نہ ٲس تبذیرٕے۔ از کیٛاہ دٔلیٖل گٔے؟ از ووٚنو نہٕ، دوٚپُن، پسہِ پُش حدیث قرآن، ادٕ توتہِ أسۍ مسلمان۔ اسلام آبادُک اکھ نعت خوانہ، میون دوس، کُنہِ ساتہٕ میلناوہن۔ خالد منظور انجینئر، مگر اسلامس پٮ۪ٹھ الحمدللہ نظر۔ ایگزیکٹو انجینئر ٲسِتھ تہِ اسلامس پٮ۪ٹھ نظر۔ دوٚپُن، پسہِ پُش حدیث قرآن، ادٕ توتہِ أسۍ مسلمان۔ شرعس کٔرِتھ چھُ زولان، ادٕ توتہِ أسۍ مسلمان۔ شرع گوٚو یعنی اسلام تھوٚومُت ہانکلن منٛز بنٛد۔ اسلام کتہِ تھوٚومُت؟ ہانکلن منٛز بنٛد۔ اپناوان کیٛاہ؟ رسم تہٕ رواج۔ دوٚپُن، نہ نماز، نہ روزٕ دٲری، نہ حج، نہ صدقہٕ خیرات، نہ عقیٖقہٕ، نَے چھُ قربان، ادٕ توتہِ أسۍ مسلمان۔ عقیٖقہٕ وِزِ تہِ غریٖب چھِنہ؟ عقیٖقہٕ کیٛاہ گوٚو؟ نیٚچوٗ زیٚوِ، کوٗر زیٚوِ، نیٚچی سٕنٛدِس زٮ۪نس پٮ۪ٹھ زٕ کٹھ سٔتمہِ دۄہہِ کرٕنۍ یا زٕ ژھاوٕلۍ سٔتمہِ دۄہہِ کرٕنۍ، پتہٕ بٲگراوٕنۍ یا دعوت کرٕنۍ ہمساین، مسکیٖنن، رشتہٕ دارن، یارن، دوستن۔ اگر نہٕ سٔتمہِ دۄہہِ ییٚمہِ ساتہٕ طاقت گژھِ، تَمے ساتہٕ۔ ستن دۄہن اندر کرُن ناو، سٔتمہِ دۄہہِ کاسنہِ زڑٕ، زڑن کرُن وزن، چاندِ برابر کرُن امیُک رقم یا چٲنٛدۍ فی سبیل۔ بیٚیہِ کرٕنۍ زٕ کٹھ یا زٕ ژھاوٕلۍ فی سبیل، ذبح کرٕنۍ، ذبح، پتہٕ بٲگراوٕنۍ یا دعوت کرُن۔ مگر یہِ نہٕ یادٕے۔ یہِ چھا یاد کٲنٛسہِ؟ یہِ سۄنت چھا ییٚتہِ؟ ییٚتہِ کیٛاہ گوٚو؟ تھپھ تھپھ کٔرِو، تھپھ تھپھ کٔرِو۔ خبر تھپھ تھپھ کرُن کیٛاہ گوٚو؟ مےٚ چھُنہٕ فِکرِ تران۔ تھپھ تھپھ کٔرِو۔ عقیٖقہٕ نہٕ کِہیٖنۍ۔ یہِ چھُ یی ونان۔ دوٚپُن، نہ نماز، نہ روزٕ دٲری، نہ حج، نہ صدقہٕ خیرات، نہ عقیٖقہٕ، نَے چھُ قربان، ادٕ توتہِ أسۍ مسلمان۔ وۄنۍ ییٚلہِ خانٛدر، خانٛدرٕ وِزِ کیٛاہ گوٚو؟ اسراف، فضوٗل خرچی سانٮ۪ن گرن اندر یی۔ اسراف، فضوٗل خرچی سانٮ۪ن گرن اندر یی۔ اسہِ بوے بس چھُ شیطان، ادٕ توتہِ أسۍ مسلمان۔ اسہِ بوے بس چھُ شیطان، ادٕ توتہِ أسۍ مسلمان۔ نسا ہے کورِ مالے ہے سسا، گوٚبرٕ مالے ہے سسا، بچہِ زِ۔ ییٚلہِ وۄنۍ بچوکھ مسجد منٛز کوٚرُتھ نکاح، گرِ کیٛاہ چھُکھ کران مےٚ چھَنہٕ پتہ۔ گرِ کیٛاہ چھُکھ کران مےٚ چھَنہٕ، مےٚ لٔجزیو نہٕ بالہٕ صُبحس۔ گرِ گٮ۪وُن چھا، گرِ مٲنٛزِ راتھ چھا، گرِ رسم چھا، اللہ تعالیٰ بہتر۔ مسجد منٛز پوٚرُتھ نکاح، بچہِ زِ۔ تقویٰ کٔرزِ اختیار۔ وۄنۍ ییٚلہِ اسلٲمی نکاح کوٚرُتھ، وۄنۍ وٲلۍ زِ نکاحٕکۍ حقوٗق تہٕ تقاضہٕ نکھ۔ یِم تقاضہٕ کٔری بیان ربن، یِم تقاضہٕ کٔری بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ رشتہٕ کوٚرُتھ، پوشنٲونو رشتہٕ پروردگار۔ ڈٮ۪کہٕ پوٗرٮ۪ر کٔرِن یِمن میانٮ۪ن کورٮ۪ن پروردگار۔ آمین۔ وۄنۍ ہسا تھٲیزِ رشتس پاس و لحاظ۔ کوٗتاہ پاس و لحاظ؟ فرمووُے محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ ربن کائنات بنٲو، کائنات بناونہٕ پتہٕ گٔے رشتہٕ دٲری کران رب العالمین سٕنٛدِ دربار عرض، اے رب، مےٚ سۭتۍ کیٛاہ کرکھ؟ رشتہٕ دٲری ووٚن ربِ کائناتن، دوٚپنس، ول ییٚمہِ سۭتۍ چھکھ عرض۔ چھِ رشتہٕ دٲری کتھٕ کران، کٔمِس سۭتۍ کران کتھٕ؟ ربس سۭتۍ۔ رشتہٕ دٲری دیُت کتھٕ کرنُک طاقت، ربن دیُت قلمس تہِ کتھٕ کرنُک طاقت، رب دی بے جانس تہِ کتھٕ کرنُک۔ ییٚلہِ ٲخری زمان واتہِ، ییٚلہِ مسلمانن سادِ پروردگار، سادٮ۪کھ نہٕ از مظلوم قومس تہِ۔ ییٚلہِ مسلمانن سادِ، اکھ یہوٗد تہٕ نصارا، یِہوٚے آسہِ کنہِ پٔتۍ کِنۍ کھٔٹِتھ بِہِتھ، کُلِس پٔتۍ کِنۍ کھٔٹِتھ بِہِتھ۔ کُلِس کرنایہِ کتھٕ پروردگار، کنہِ کرنایہِ کتھٕ پروردگار۔ کُلِس تہِ کرنایہِ کتھٕ پروردگار، کنہِ تہِ کرنایہِ کتھٕ پروردگار۔ رشتہٕ دٲری کٔر کتھ، رشتہٕ دٲری کٔر۔ کٔمِس سۭتۍ کٔرٕن کلام؟ ربس سۭتۍ۔ مےٚ سۭتۍ کیٛاہ حض کرکھ؟ ربن ووٚنُس، خۄش چھکھٕ یتھ پٮ۪ٹھ؟ اما ترضین، خۄش چھکھٕ یتھ پٮ۪ٹھ؟ دوٚپُن، کتھ پٮ۪ٹھ؟ فرموس، یُتھ ژےٚ جُڑی تٔمِس جُڑِ پننِس رحمتس منٛز پروردگار، یُتھ ژےٚ ژٔٹی تٔمِس ژٔٹۍ پننہِ رحمت نِش پروردگار۔ یُتھ ژےٚ ژٹی تٔمِس ژٹہِ پننہِ رحمت نِش پروردگار۔ رشتہٕ جوڑن والیو پوشنٲونو رشتہٕ۔